پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ فاشسٹ بھارتی حکومت کہِ طرفہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز تحریک آزٲدی دباونس منٛز ناکام سپدنہٕ کِس نتیجس منٛز چھِ بھارتی حکومتٕکۍ بدحواسی ہٕنٛدۍ مظٲہرٕ کالہٕ پگاہ سپدان۔ شہرِ سرینگرس منٛز آو حریت کانفرنس کِس دفترس پٮ۪ٹھ بی جے پی کٮ۪ن گُنڈن ہٕنٛدِ طرفہٕ حملہٕ کرنہٕ، سامان سپُد تہس نہس تہٕ دفترُک بورڈ تہِ آو والنہٕ۔ امہِ سۭتۍ گژھِ انداز سپدُن کہِ بھارتی حکومت کۭژاہ خوفزدٕ چھِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز جٲری تحریک آزٲدی ہٕنٛدِ حوالہٕ۔ اور یِہوٚے وجہ چھُ کہِ مقبوضہٕ ریاستس منٛز یُس آزٲدی سۭتۍ کٲشرٮ۪ن ہٕنٛز وابستگی چھِ، سُہ ختم کرنہٕ یا تَمِکۍ واضح نشانات مٹاونہٕ خٲطرٕ چھِ انتہٲئی غٲر انسٲنی حربہٕ دۄہ کھۄتہٕ دۄہ تیز سپدان۔ گوٚو کہِ دُنیا چھُ کتھ اصل پٲٹھۍ زانان کہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد چاہے بچہٕ چھُ، بُزرگ چھُ، خواتین چھُ یا جوان چھُ، سُہ چھُ تحریک آزٲدی سۭتۍ وابستہٕ۔ تسٕنٛز نظر چھِ مزارِ شہداہن پٮ۪ٹھ۔ سُہ چھُ زانان کہِ اکھ طویل سفر کوٚر اَسہِ طے ییٚمہِ ریاستٕچہِ آزٲدی خٲطرٕ تہٕ ییٚمہِ آزٲدی ہٕنٛز ضمانت اقوام متحدن دِژمٕژ چھِ تہٕ ییٚمِکۍ وعدٕ بھارتن عالمی برادری گواہ ٹھہرٲوِتھ کٲشرِس عوامس سۭتۍ کٔرمٕتۍ ٲسۍ۔ چوٗنٛکہِ نریندر مودیَس نِش چھُ اکھ ہندوتوک فاشسٹ ایجنڈا، یتھ تحت سُہ بھارتس سۭتۍ سۭتۍ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز یتھ پِروارِ ہندوتو کِس رنگس منٛز رنگنٕکۍ احمقانہٕ تہٕ مجرمانہٕ حربہٕ جٲری تھٲوِتھ چھُ۔ یِہوٚے چھُ وجہ کہِ اکہِ طرفہٕ سٲنۍ حریت قیادت جیلن، عقوبت خانن منٛز بند تہٕ دوٚیمہِ طرفہٕ چھِ تَمہِ کٮ۪ن دفترن پٮ۪ٹھ حملہٕ سپدان۔ امہِ سۭتۍ چھُ دُنیاہس یہِ تہِ تگان بوزُن کہِ 5 اگست 2019 نریندر مودیَن یُس مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس عوامس ترقی بجٲیی یا پاپرجٲیی دِنہٕ حوالہٕ دعویٰ ٲسۍ کٔرمٕتۍ، تِم ٲسۍ سراسر اپُز تہٕ دھوکہٕ، ییٚمیُک زن کٲشرِس عوامس گۄڈے خدشہٕ اوس۔ اور یِہوٚے وجہ چھُ کٲشِرۍ عوامن تھٲو سول نافرمٲنی ہٕنٛز تحریک جٲری۔ اتھ سۭتۍ سۭتۍ مقبوضہٕ ریاستس منٛز بی جے پی کِس اشارس پٮ۪ٹھ یِم زن بٹن ہٕنٛدِ حوالہٕ کالونی بناونہٕ یِوان ٲس اور تمیُک ییٚلہِ کٲشِرۍ عوامن، حریت پسند عوامن روٚٹ کوٚر، اتھ سلسلس منٛز تہِ ہیوٚک نہٕ بھارت تِمن مقاصدن منٛز کامیاب سپدِتھ، یِم زن سُہ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز فرقہٕ وارانہٕ کشیدگی ہُراونہٕ خٲطرٕ ورتاوُن یژھان اوس۔ الغرض یہِ کہِ کٲشُر عوام چھُ پننہِ آزٲدی ہٕنٛدِس مطالبس تہٕ مقصدس پٮ۪ٹھ قٲیِم۔ کٲشُر عوام چھُ عالمی برادری زور دِوان کہِ سُہ کٔرِن سیٚدِ سیوٚد مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس معاملس منٛز مداخلت، تاکہِ کٲشرٮ۪ن سۭتی عالمی وعدن تہٕ قراردادن تحت حقِ خود ارادیتُک وعدٕ پوٗرٕ کرنہٕ۔